یا کُنہِ جایہِ چھِ لل دَپان، لَلہٕ مٔژ دۄہ اَکہِ باغ وَسایَس، شاہِ ہمدانَن وٕچھ میٛٲنۍ ژھاے، مَردَس برونٛٹھ کُن پَردٕ سان وَژھایَس، یاوَر رایَس چھَنہٕ میٛٲنۍ۔ یارٕ مَدَن وار، وارٕ وٕچھَتھ أتھی روز۔ در دِل مےٚ چون اَمار، وارٕ وٕچھَتھ أتھی روز۔ دیٖدٕ چانہِ پردن لوٚگ نار، دِودار دٔزِتھ پیوس۔ اچھا۔ کُنہِ رَس کُن کوٚرُم پرواز، وارٕ وٕچھَتھ۔ چھُ فرماوان، اکھ قلم کار اگر قلم تُلہِ نا، یا تہِ سوارِ قلم تُلنہٕ پتہٕ قومُک مستقبل، نتہٕ بِگاڑِ قومُک۔ اگر مسجد منٛز لۄکُٹ بچہٕ چھُ آسان سٲنِس دورس منٛز، أسۍ چھِنہٕ تٔمِس مسجد منٛز بیٚہنہٕ دِوان۔ بِلکُل۔ ہے، یہِ کیٛازِ ژاو؟ یہِ کیٛازِ آو؟ سان چھِ، ناو چھا أمِس خٲلی ناوٕ خٲطرَے ہوت روٗدمُت یا یہِ چھُ تِمن کردارن پٮ۪ٹھ تہِ ضروٗری عمل؟ دِژے کائناتٕکۍ نبیَن صلی اللہ علیہ وآلہ وسلم، سۄ گٔے خلوٗصٕچ تہٕ اخلاصٕچ تعلیٖم۔ بے شک۔ زِ ہر کٲنٛسہِ سۭتۍ پٔکِو ماے تہٕ محبت سان۔ خطبس منٛز چھُ تُہُنٛد تہٕ میون رحمتُک نبی فرماوان، مےٚ ترٲوِو زٕے گوٚبۍ چیٖز تۄہہِ منٛز۔ اکھ ترٛوومو قرآنِ مجیٖد، بیٚیہِ ترٛوومو پنُن عیال اہل البیت۔ واہ۔ أتھۍ رزِ کٔرِو مُکمل۔ دوٚپ رحیمن ہاے حیات چھُ تہے، حیاتن نبی چھُ پانہٕ مۄختار۔ تتہِ رحیمس غم کیٛاہ چھُ تہے، یِم نتہٕ بہٕ مارس پان۔ چشمہٕ لوسم وٕچھان وتہٕ ہے، یِم نتہٕ بہٕ مارس پان۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم ناظرین محترم، تُہۍ چھِو وٕچھان وائس آف صوفیزم تہٕ بہٕ چھُس تۄہہِ سۭتۍ تُہنٛدِس خدمتس منٛز بٹ ساحل۔ تۄہہِ چھو پتہ کہِ بزمِ تواریٖخ یا بزمِ ملاقات یا امہِ باوجوٗد وٕنکیٚس کِس نشستس منٛز تۄہہِ سارنٕے دوستن وۄژھِ وٲنجہِ استقبال۔ وۄمید چھم تُہۍ سٲری دوست ٲسِو خۄش تہٕ خۄشحال تہٕ وارٕ وتہِ روٗزِو انشاءاللہ۔ اللہ تعالیٰ تھٲینو صحت و سلامت، بخیر و عافیت پننٮ۪ن گرن منٛز تہٕ انشاءاللہ روٗزِو خۄشحٲلی سان۔ از بزمِ ملاقاتُک یہِ 22ہِم نشست ہٮ۪تھ تُہنٛدِس خدمتس منٛز حٲضِر۔ اور امہِ باوجوٗد چھُ تۄہہِ پتہ، بزمِ تواریٖخ چھُ سُہ اکھ نشست یتھ منٛز أسۍ وادی کٔشیٖرِ منٛز یِم تہِ سٲنۍ بُزرگ چھِ یا یِم تہِ سٲنۍ شٲعر حضرات چھِ، تِمن سۭتۍ ملاقات کٔرِتھ، تِہنٛدۍ خیالاتن ہُنٛد اظہار کٔرِتھ، تۄہہِ تامَتھ سُہ پیغام اور تِہُنٛد گُدرُن کیٛاہ چھُ روٗدمُت تۄہہِ تام واتناونٕچ بھرپوٗر کوٗشِش کران مُختٔلِف نشست کہِ حوالہٕ۔ اور یِمن منٛز أسۍ تِہُنٛد گُدرُن تہِ بیان کران چھِ، کیٛاہ چھُ تِہُنٛد حالاتِ زندگی ہُنٛد سفر روٗدمُت، تہٕ امہِ باوجوٗد سۄ مُختٔلِف تۄہہِ تام واتناونٕچ بھرپوٗر کوٗشِش کران چھِ، چاہے سۄ اِنسٲنیت حوالہٕ نصیحت چھِ یا چاہے سۄ نصیحت سٲنِس سماجس خٲطرٕ پیغام چھُ۔ اور وقتس سۭتۍ سۭتۍ تۄہہِ زارِنٮ۪ن ہُنٛد تہِ سٮ۪ٹھاہ تعاوُن روزان سانٮ۪ن پروگرامن منٛز، اور تِہُنٛد چھُ بٹ ساحلِن طرفہٕ سٮ۪ٹھاہ شُکر گُزار کہِ وقتس سۭتۍ سۭتۍ تِم پروگرام زیادٕ سے زیادٕ لُکن تام واتناوان اور تعاوُن روزان وقتس سۭتۍ سۭتۍ۔ أسۍ کرو ییٚمہِ پروگرامٕچ شروٗعات۔ امہِ برونٛہہ ییٚمہِ پروگرام واتنٲیِو زیادٕ سے زیادٕ لُکن تام، تہٕ امہِ باوجوٗد کمنٹ سیکشنس منٛز کٔرۍزیو پنٕنۍ راے۔ از کتھ کرو، سٲنۍ جوان چھِ مُختٔلِف خرافاتن ہٕنٛدۍ شِکار سپدِمٕتۍ، یِمن منٛز أسۍ پننٮ۪ن نشستن منٛز ضروٗر یہِ کتھ چھِ تُلان۔ أزیُک نشست سٮ۪ٹھاہ خاص گژھن وول، تِکیازِ أزکِس نشستس منٛز زانو أسۍ سۄ نصیحت کیٛاہ روزِ جوانس تام، اور از سانہِ سوسایٹی منٛز کم کم تِم خرافات چھِ نظرِ گژھان اور تِمن ہُنٛد سُہ توڑ کیٛاہ چھُ اور تِم کتھ وجہس پٮ۪ٹھ، تِم کتھ بُنیادس پٮ۪ٹھ چھِ اور یِمن کیٛاہ تعلق چھُ تصوف کِس بُنیادس پٮ۪ٹھ۔ اگر اکھ انسان یِمن چیٖزن منٛز کاسنہٕ خٲطرٕ کیٛاہ، تتھ منٛز کیٛاہ چھُ رول تصوفُک، تتھ منٛز کیٛاہ چھُ رول صوفیزمُک اور تتھ منٛز کیٛاہ رول چھُ سانٮ۪ن اسلافن ہُنٛد، سانٮ۪ن صوفی بُزرگن ہُنٛد یا سانٮ۪ن شٲعر حضراتن ہُنٛد، یِمو زن یہِ گُدرُن پننہِ شٲعری اندازس منٛز بیان چھُ کوٚرمُت اور وقتس سۭتۍ سۭتۍ امہِ نِش تِم جوان چھِ پننہِ زندگی ہُنٛد مقصد ژاران، پننہِ زندگی ہُنٛد سبق لبان سانٮ۪ن صوفی کرامن ہٕنٛدٮ۪ن اشعارن سۭتۍ اور یُس زن تِمن چیٖزن سۭتۍ تعلق تھاوان چھِ، یُس زن سُنتِ مبارکٕچ کتھ کرو یا قرآنِ مجیدٕچ کتھ کرو أسۍ۔ اور أسۍ کرو ییٚمہِ پروگرامٕچ شروٗعات۔ اسہِ سۭتۍ چھِ وٕنکیٚس تُہنٛدِ سکریٖنس پٮ۪ٹھ نظرِ گژھان راج صٲب، یِم زن ضلع اننت ناگ کِس اشمُقام علاقس سۭتۍ تعلق تھاوان چھِ۔ تۄہہِ سٲری چھِو بخوٗبی زانان، سخی زین الدین رحمتہ اللہ علیہ سٕنٛز زیارت شریف موجوٗد چھِ، سۄ درگاہ موجوٗد چھِ، ییٚتہِ زن تِمن عاشقن چھِ مُختٔلِف اندازٕ فیض میلان اور مُختٔلِف انداز چھِ فیض یاب سپدان۔ اور یِم چھِ تَتھ خوٗبصوٗرت علاقس سۭتۍ تعلق تھاوان۔ خوٗبصوٗرتی اَسہِ نظرِ گژھان چھِ، چاہے أسۍ جنگلی طور کتھ کرو، جنگلٕچ سۄ خوٗبصوٗرتی اور یُس زن مُختٔلِف شیخ العالمن تہِ بیان کٔر اور شیخ العالم پانہٕ تہِ یِمن جنگلہٕ کٮ۪ن علاقن منٛز قیام پذیٖر روٗدمٕتۍ۔ بہرحال، کیٛاہ مدعا مقصد اوس، تِم چھِ تِمے عاشق زانان یِمو تٔمۍ سٕنٛز سۄ کتھ تِمن کلامن پٮ۪ٹھ غور خوض کوٚر اور پننِس سیٖنس منٛز سۄ کتھ ویپرٲوٕکھ۔ اور أسۍ کرو ییٚمہِ پروگرامٕچ۔ وعلیکم السلام ورحمۃ اللہ۔ بسم اللہ الرحمن الرحیم۔ قال النبی صلی اللہ تعالی علیہ وآلہ وسلم، الکذاب لا امتی۔ علامہ اقبال علیہ رحمہ چھُ أکِس جایہِ فرماوان، اللہ سے کرے دور وہ تعلیم بھی فتنہ، اولاد بھی، اولاد بھی، اسلاف بھی فتنہ، ناحق کے لیے اٹھے شمشیر، شمشیر بھی فتنہ، شمشیر تو کیا، نعرۂ تکبیر بھی۔ ساحل صٲب، یوٚت کالَتھ تُہُنٛد سوال کرنُک تعلق چھُ، تُہۍ چھِو وَنان وٕنکٮ۪ن کیٛاہ گوٚو زمانس اندر زِ بوے چھُنہٕ بٲے سُنٛد، بالخصوٗص ہمسایہِ چھُنہٕ ہمسایہِ سُنٛد۔ اتھ منٛز کٔروٕ تۄہہِ کتھا اکھ، دوٚپوٕ مُسلمان روٗد نہٕ مُسلمان سُنٛد، نہ، بلکہِ سوال گژھِ آسُن، انسان روٗد نہٕ انسان سُنٛد کینٛہہ۔ انسانن بُلوو انسٲنیت۔ انسانس ونے قرآنِ مجیدن، مےٚ ہسا بنووُکھ ژٕ اشرف المخلوقات، لفظِ انسانس۔ مگر أمۍ تھوٚو یہِ انسٲنی صفت أتھۍ تھنٕے۔ یہِ درٛاو تٔمِس چاروٲے سٕنٛدِ کھۄتہٕ بدتر، یُس چاروٲے گانس منٛز گٔنڈِتھ چھُ آسان۔ بِلکُل۔ وٕنکٮ۪ن کِس دورس منٛز ییٚلہِ نظر ترٛاوو، بٔڑ تعلیٖم دِژے کایناتٕکۍ نبیَن صلی اللہ علیہ وآلہ وسلم، سۄ گٔے خلوٗصٕچ تہٕ اخلاصٕچ تعلیٖم۔ بے شک۔ زِ ہر کٲنٛسہِ سۭتۍ پٔکِو ماے تہٕ محبت سان۔ بِلکُل۔ مگر ییٚلہِ نظر تُہۍ ترٛٲیِو وٕنکٮ۪ن، ہر طرفہٕ چھِ نفرت یِوان پھٔہلاونہٕ۔ ہر طرفہٕ چھُ یِوان ہر کُنہِ جایہِ أکِس اکھ سُنٛد عزت اُچھالنہٕ۔ حتیٰ کہِ اگر أسۍ گرن ہٕنٛز کتھ کرو، گرن منٛز چھِ امہِ آیہِ فتنہٕ برپا۔ یتھ گرس منٛز بٲژ پانٛژھ چھِ آسان، پانٛژھ بٲژ چھِ شامن پانٛژن کُنجن منٛز آسان، نہ چھُ آسان اولاد مٲلۍ سُنٛد، نہ چھُ یہِ مول آسان اولاد سُنٛد۔ وجوہات کیٛاہ گوٚو؟ اسہِ مٔشرٲو سۄ تعلیٖم، یۄس تعلیٖم کایناتس ہٮ۪تھ آیہِ رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ قرآنِ مجید اوس فرماوان، "لقد کان لکم فی رسول اللہ اسوۃ حسنہ"، بہتریٖن طریٖقہ کار چھُ محمد عربی صلی اللہ علیہ وآلہ وسلم۔ أمۍ سٕنٛدنٕے طریٖقن ہیٚیِو کٲم، تِمنٕے پٮ۪ٹھ پٔکِو، تُہنٛز زندگی بنایہِ اعلیٰ تہٕ بالا پروردگارِ کریم۔ بِلکُل۔ وۄنۍ ییٚلہِ طریٖقن نظر ترٛاوو، تیٚلہِ چھُ مےٚ اکھ حدیٖث مدِ نظر وٕنکیٚس زیادٕ تر۔ دپان نبی پاک چھِ مسجد منٛز واز پران، اکھ اعرٲبۍ آو۔ اعرٲبۍ چھِ تٔمِس دپان، یُس شیٚرِتھ آسہِ، ییٚمِس نہٕ ٹھِکانہٕ آسہِ مُقیٖم کینٛہہ، یُس شیٚرِتھ آسہِ أکِس جایہِ دِوان شیٚرِتھ بیٚیِس جایہِ۔ دپان یِہوے آو، نبی چھُ مسجد منٛز واز پران، أمۍ نیوٗ سٮ۪مٕز مسجد بوٚڑ پِشاب کٔرِتھ۔ صحابہ کبارن آو امیُک مُشُک، یِمو ووٚن ٹٲٹھِس، یِم وۄتھے پننہِ آیہِ أمِس روب داب کرنہِ۔ مگر ٹٲٹھِس نبی سٕنٛدۍ اخلاق چھِ امہِ آیہِ، تُہۍ وٕچھِو نصیحت کیٛاہ چھُ۔ دوٚپنکھ، اے میانیو یارو، أمِس مہ ستٲیِو، کرنَے چھُ آرام سان دیٖہُس کرنہٕ۔ بیٚیہِ طرفہٕ وٕچھِو، اسہِ اگر مسجد منٛز لۄکُٹ بچہِ چھُ آسان سٲنِس دورس منٛز، أسۍ چھِنہٕ تٔمِس مسجد منٛز بیٚہنہٕ دِوان۔ بِلکُل۔ ہے، یہِ کیٛازِ ژاو؟ یہِ کیٛازِ آو؟ دپان ییٚلہِ أمۍ پِشاب مۄکلو کٔرِتھ، پانے چھُ ٹوٹھ تاجدار أمِس پانس نزدیٖک انان، دپان، یہِ کوٚٹھ چھُ یتھ کوٚٹھِس سۭتۍ رلاوان رسوٗلِ خۄدایس تہٕ یہِ کوٚٹھ چھُ یتھ کوٚٹھِس سۭتۍ رلاوان۔ امہِ پتہٕ چھُ أمِس ٹوٹھ نبی دپان، اے اعرٲبۍ، یہِ چھُ خۄدایہِ سُنٛد گرٕ، ییٚتہِ چھِ پٮ۪وان کرٕنۍ قرآنس تلاوت، ییٚتہِ چھِ پٮ۪وان پرٕنۍ نٮ۪ماز، بِلکُل۔ ییٚتہِ چھِنہٕ یہِ کٲم کران۔ دپان یوٗت گوٚو یِم اخلاق وٕچھِتھ یِم مُتٲثر، أمۍ اوٚن أتھۍ تھنٕے ایٖمان۔ دٔپِو، أکِس مُسلمانس، بالخصوٗص مُسلمانس گژھِ نا اَمے اخلاق آسٕنۍ۔ بے شک۔ کیازِ؟ میٲنۍ نبیَن چھُ فرمومُت، تُہنٛدِ زبٲنۍ کھۄتہٕ گژھِ تُہُنٛد کردار زیادٕ واز پَرُن۔ حقیٖقت۔ ژےٚ گژھِ نہٕ زیادٕ یہِ زبان پٮ۪ٹھ استعمالٕے کرُن، چون کردار گژھِ پانے وَنُن باقٕے لوٗکن، سانٮ۪ن باقٕے مذہب کٮ۪ن باین، ہو پانے یہِ مُسلمان کوٗتاہ اعلیٰ تہٕ بالا چھُ، یِم کٔمِس نبی سٕنٛدۍ اُمتی۔ تۄہہِ نِش یژھو زانُن، ییٚلہِ کہِ زن حقیٖقتن أسۍ کتھ کرو، وقتی طور چھُ اکھ انسان ہمیشہِ یہِ تۄہہِ امیُک تلقیٖن کران زِ حق ناحق کیٛاہ چھُ، اور پتہٕ ییٚلہِ وقتس پٮ۪ٹھ سُہ انسان تتھ مقامس پٮ۪ٹھ چھُ پانہٕ کھڑا گژھان، اور تتٮ۪ن چھُ سُہ انسان بیٚیِس نفرس سۭتۍ ظُلم کران، حق کھٮ۪وان یا تِمن چیٖزن ہٕنٛز سۄ غلط، سۄ بُرٲیی اختیار کران، مگر وقتس پننِس پانس اکھ انسان ناو کران چھِ۔ کیٛاہ یہِ انسان چھِ، ناو چھا أمِس خٲلی ناوٕ خٲطرے ہوت روٗدمُت یا یہِ چھُ تِمن کردارن پٮ۪ٹھ تہِ ضروٗری عمل کرٕنۍ؟ وٕچھِو، یوٗت کال انسان سُنٛد تعلقات چھِنہ، انسان کس ونو؟ انسان چھِ تٔسۍ ونان، بحوالِ صوٗفیت کرٕ بہٕ کتھ، ییٚمِس پننِس پانس پٮ۪ٹھ نظر پیٚیہِ، بہٕ آوُس کتہِ، بہٕ ووتُس کوٚت تہٕ مےٚ گژھُن کوٚت چھُ۔ بِلکُل۔ بالخصوٗص اگر علمہِ کِس طرزس پٮ۪ٹھ أسۍ کتھ کرو، ییٚمِس 24 گنٹن ییٚمِچ فکر آسہِ، خبر کٲلۍ نتہٕ کٲلۍ چھُ مےٚ فٲنی سمسار منٛز نیرُن، مےٚ چھُنہٕ ییٚتھۍ روزُن۔ یوٗت کال حقٕچ تۄہہِ کتھ کٔروٕ، تیٚلہِ چھُ مےٚ اکھ حدیث یاد پٮ۪وان زِ رسوٗلِ خۄدایَن فرموو صلی اللہ علیہ وآلہ وسلم، ییٚلہِ قیامت برپا سپدِ، اگر میٲنۍ کٲنٛسہِ اُمتیَن، مُسلمانن آسہِ کٲنٛسہِ کٲفرس حق کھیوٚمُت، کُنہِ تہِ قٕسمُک حق کھیوٚمُت، روزِ محشرس منٛز گژھٮ۪س ٹوٹھ نبی أمِس کٲفرٕ سٕنٛدِ طرفہٕ مُقابلس منٛز کھڑا۔ اچھا۔ مُقدِم لاگٮ۪س، ژےٚ کیٛاہ چھُتھ أمِس کٲفرس حق کھیوٚمُت؟ تۄہہِ تٔرِوٕ پانے سمجھ، أسۍ ٲسۍ تٔمِس ٹٲٹھِس پیغمبر سٕنٛدۍ اُمتی، ییٚمۍ نبیَن أسۍ بلا تشبیہ و تمثیل باتھ روٗم اَژُن تامَتھ ہیٚچھنایے۔ ییٚمۍ سٲنۍ زندگی ہر کُنہِ رنٛگ اعلیٰ تہٕ بالا بنایے۔ حتیٰ کہِ اگر تُہۍ نظر ترٛٲیِو، اَسہِ دِژ نبی پاکو بٔڑ ڈٲلۍ قرآنِ مجیٖد۔ ٲخری خطبس منٛز چھُ تُہُنٛد تہٕ میون رحمتُک نبی فرماوان، مےٚ ترٛٲوِو زٕے گوٚبۍ چیٖز تۄہہِ منٛز۔ اکھ ترٛوومو قرآنِ مجیٖد، بیٚیہِ ترٛٲومو پنُن عیال اہل البیت۔ واہ۔ أتھۍ رزِ کٔرِو مُکمل تھپھ۔ بے شک۔ پروردگار دیٖوٕ تار، پروردگار واتنٲوٕ نجاتس تام۔ مگر اَسہِ مٔشرو۔ یہِ چھِ لٲزم کتھا، ییٚلہِ أکِس انسانس أچھن انہِ گٔٹ چھےٚ نا گژھان، أمِس چھُنہٕ پتہٕ یِوان بٕتھِ جانور چھا، کٔنۍ چھا، کُل چھا، کیٛاہ چھا۔ ییٚلہِ انسانس اخلاق رٲے، طریٖق روو، نبی سُنٛد سُہ نصیحت رٲو، یتھ پٮ۪ٹھ یہِ نبی صٲبن اَسہِ وَنے کرُن، ییٚلہِ سُہ اَسہِ مٔشرو، آلریڈی انسان چھُنہٕ پتہٕ انسان روزان، یہِ چھُ آلریڈی حیوانگی منٛز شُمار گژھنہٕ یِوان۔ یژھو یہِ کتھ درٕج کرٕنۍ زِ مُختٔلِف یِم زن کُنہِ نتہٕ کٲنٛسہِ مُرشِدس سۭتۍ وابستہٕ چھِ، کُنہِ نتہٕ کُنہِ مُرشِدس سٕنٛدِس دربارس منٛز بذریعہ خدمت گُزار روزان چھِ، بذریعہ تِہنٛز کتھ، تِہنٛز نصیحت اختیار کران چھِ آسان، اور وقتس پٮ۪ٹھ چھِ، کیٛاہ تِمن جایَن چھا یا تصوفٕکۍ یِم زن بٲنی چھِ آز وقتی طور اَسہِ نظرِ گژھان چھِ، اور یِم زن یہِ زیادٕ سے زیادٕ لُکن تام واتناوان چھِ، یہِ سِرِ اسرارٕچ دٔلیٖل، یہِ سِرِ اسرارٕچ کتھ، کیٛاہ وقتی طور چھا تِہنٛدٮ۪ن دربارن منٛز یِم کتھٕ اہمیت دِوان یا دِوان چھا یِم صوٗفی بُزرگ سٲنۍ کہِ انسٲنی اخلاق، انسٲنی سلوٗک یا سون تصوف چھا یہِ پیغام میون دِوان؟ ونُن چھُنا یی، ییٚتٮ۪ن نہٕ تۄہہِ یِم چیٖز لبنہٕ یِنو، زٲنۍ زیو یہِ چھُ شیطٲنی دربار۔ ییٚتٮ۪ن نہٕ تۄہہِ یی لبنہٕ زِ مہمان آو فقیٖرس، بطور آو یہِ فقیٖرس مُلاقاتس، یور یہِ مُریٖد دی کٔمِس پروٹوکال؟ پیٖرس۔ مگر أمِس پیٖرس گژھِ اَمہِ آیہِ صفت آسُن، یہِ گژھِ اَمہِ آیہِ صفت دار آسُن، دَپان چھُ یہِ پٔژھِس کھیٛاوان تہٕ چاوان، پانہٕ روزان روزدر۔ فاقگی ہِنٛز شکھ نہٕ باوان رحمت للعالمین۔ ییٚلہِ اَمہِ آیہِ فقیٖرس صفت آسہِ، یہِ آسہِ خدمت گُزار عوامُک، یہِ آسہِ تِمن صفتن کٲم ہٮ۪وان، تِمن طریٖقن کٲم ہٮ۪وان، طریٖق نبی پاکو ہیٚچھنٲے، تیٚلہِ چھُس نا بہٕ دَپان، تیٚلہِ چھُ بہتریٖن اگر پتہٕ یہِ کُنہِ کتھِ ہٕنٛز باوتھ کرِ، اگر پتہٕ یہِ کانٛہہ کٲمہ ذمہٕ وٲری أمِس طٲلبس، أمِس یِوان وٲلِس تھاوِ، انشاءاللہ میں دعوے کے ساتھ کہہ سکتا ہوں، تٔمِس دی تار پروردگارِ کریم۔ اگرچہِ یہِ نفس پرست اوس، اگرچہِ یہِ خٲلی پنٕنۍ نفسٕکۍ زالنس ووٚنمُت، ہے، مےٚ کر یِم اکھ نفر، 10 نفر، اکھ ترٛایم 100 چندس، بیٛاکھ ترٛایم 200، بیٛاکھ ترٛایم 1000، تیٚلہِ گژھِ زانُن، اگرچہِ امہِ طریٖقٕچ کٲم چھِ، تیٚلہِ پزِ نہٕ یِمن دربارن لارُن۔ نہ، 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 یِمن جایَن پزِ نہٕ تیٚلہِ گژھُن کینٛہہ۔ تیٚلہِ چھُنہٕ تہِ کینٛہہ، یُس تۄہہِ سوالس تحت ووٚنوٕ، کٲشِر پٲٹھۍ یِمن دربارن منٛز چھےٚ لبنہٕ یِوان۔ اگرچہِ وۄنۍ طریٖقے نبی آو لبنہٕ، تیٚلہِ چھُ بہتر پھِر آپ سر خم کرو، اللہ تعالیٰ ہاوِ ہر کُنہِ شخص چھا تیٚلہِ انسٲنیت کِس ناوس پٮ۪ٹھ سُہ اکھ بدنام، یُس زن یِمن ملتس تہِ چھُ وقتی طور بدنام کران؟ اصل اگر کتھ کرو، اصل چھُ یہِ دھوکھس منٛز پننِس پانس، بظٲہرن چھُ یہِ دھوکہٕ دِوان لُکن، بظٲہرن چھُ أمِس باسان، ہے، مےٚ کٔر نفر 100 ٹریپ، ہے، شاید کوٚر مےٚ یِمن رۄپیہِ 1000، یا زن چھُ رۄپین 10 ہٕنٛز یوت چھنہٕ کتھ کینٛہہ، مےٚ دیُت یِمن دگا، یا بہٕ چھُس یِمن کانٛہہ ہورٕ یورٕچ کتھ ونان۔ أمِس چھُ باسان شاید چھِ یِم بیقل، مگر أمِس چھُنہٕ یہِ کتھ، امہِ کتھِ ہُنٛد شاید قیاس تہٕ خیالٕے، مےٚ ما چھُم سپر پاور کُنہِ جایہِ کانٛہہ وٕچھان، یُس مےٚ پگاہ أکِس أکِس دانس ییٚمے دُنیا باسان یِمن چیٖزن پٮ۪ٹھ یا یِمن شخصن پٮ۪ٹھ یِم زن یِم چیٖز اختیار کران چھِ اور ییٚمہِ سۭتۍ زن اتھ انسٲنیتس اکھ کلنک لگان چھُ، أمۍ سٕنٛدِ ذٔریعہٕ سۭتۍ یہِ انسٲنیتُک ناو اکھ غلط طریٖقس منٛز وۄتھان چھُ، کیٛاہ أمِس پٮ۪ٹھ گژھِ لُکن ہُنٛد توجہ روزُن کہِ أمِس شخصس گژھِ ہن یِمن چیٖزن نِش پرہیز کرُن کہِ یہِ گژھِ یِمن چیٖزن نِش دوٗر روزُن؟ دپان، میون ونُن چھُ تۄہہِ ییٚمہِ طریٖقہٕ اگر کانٛہہ انسان یژھِ نا انسانس بے عزت کرُن، تۄہہِ آسِوٕ پَیی وٕنکیٚن چھُ سوشل میٖڈیاہُک زمانہٕ، تِم تِم خُرافات چھِ پیش یِوان کرنہٕ، تِم تِم چیٖز چھِ یِوان ہاونہٕ سوشل میٖڈیا کہِ تھرٛوٗ کٲشِر پٲٹھۍ، ییٚمہِ سۭتۍ ذہن چھُ وٕنکیٚن کِس جوانس، بُزرگس، لۄکٹِس بچس تامَتھ مجروح گژھان۔ تُہۍ وٕچھِو پانے، کۭژ محنت کٔر فقیٖرو، عٲرفو، بہٕ چھُس تا آدم وٕنکیٚن کِس دمس تامَتھ۔ بِلکُل۔ مگر یُس شعوٗر، یُس وقار، یُس اعتقاد لبنہٕ اوس یِوان، وٕنکیٚس چھا لبنہٕ یِوان؟ معاملہٕ کیٛاہ چھُ؟ اتھ اعتقادس ژاے ژوٗر تِمے یِم پانہٕ چھِ دم دِوان، أسۍ چھِ اعتقٲدۍ۔ معاف کٔرۍزیو، یِم پانہٕ چھِ پننے دم بران، ہے، أسۍ چھِ یِم اعتقٲدٕکۍ سربراہ، اَسہِ چھُ یہِ اعتقاد نوٚن کوٚرمُت۔ نہ، بلکہِ ییٚلہِ وٕچھنہٕ چھُ یِوان، تِہنٛز کوٗشِش چھِ یِژٕے آسان، أسۍ کِتھ کٔنۍ والو بیٚیہِ سُنٛد دستار، أسۍ کِتھ کٔنۍ کرہون بیٛاکھ بے عزت، أسۍ کِتھ کٔنۍ کرہون بیٛاکھ رُسوا بے عزتی۔ نتہٕ چھُ میٲنۍ نبیَن فرمومُت، یُس کٲنٛسہِ پردٕ کرِ، تٔمِس کر تتھ گٹہِ منٛز پردٕ پروردگار، ییٚتہِ نہٕ کانٛہہ سایہِ خۄداے سٕنٛدِ سایہِ بغٲر آسہِ۔ تُہۍ وٕچھِو پانے، حال حالے آیہِ واریاہ چیٖز سوشل میٖڈیا تھرٛوٗ لبنہٕ، وٕچھنہٕ، کٲشِر پٲٹھۍ یِم پننِس پانس چھِنہ دپان، اے، بلا تشبیہ کٲشِر پٲٹھۍ، اسہِ ہسا چھُ یہِ صوٗفیت چٮ۪تھ، اسہِ ہسا چھُ ہُم معاملات تہٕ یِم معاملات وٕچھمٕتۍ، مگر بیٚیہِ طرفہٕ ییٚلہِ تِمن انسان چھُنہ وٕچھان کٲنٛسہِ ہُنٛد دستار والان، پتہٕ چھُ پانے وقتُک جوان، یہِ بُزرگ یُس سوشل میٖڈیاہس پٮ۪ٹھ ایٚکٹِو چھُ، چھُ پانے فٲصلہٕ کران، نا پانہ، یُس یہِ سوال کرن وول أمِس بیٚیِس سوال چھُ کران، دراصل اگرچہِ یہِ واریاہ زانن وول تہِ چھُ، مگر مےٚ چھُ باسان أمۍ سُنٛد علم چھُ تیُتھُے، یُتھ علم شیطانس اوس۔ شیطان سٕنٛز کٲمٕے چھُ بیٛاکھ گُمراہ کرُن، لُکن ہُنٛد دِل تہٕ دٮ۪ماغ مجروح کرُن، عزت چھُنہٕ سُہ کٲنٛسہِ بچاوان، بیٛاکھ رُسوا تہٕ ذلیل کرُن۔ لُکھ چھِ پتہٕ پانے فٲصلہٕ کران، نہ پانہٕ یہِ انسان چھُنہٕ طریٖقے نبیَس پٮ۪ٹھ پکن وول کینٛہہ، یہِ چھُ طریٖقے نبیَس ڈٔلِتھ اُچھالان عزت۔ پتہٕ کیٛاہ چھُ معاملہٕ گژھان؟ أمۍ سٕنٛز راے چھِ آسان، أمۍ سٕنٛز عزت گژھِ خراب۔ اصل چھُ أمِس پننِس عزتس ژھٹھ انُن پانے ذاتِ پاکہِ۔ بِلکُل، اکھ بشکلِ انسان، تۄہہِ مےٚ بیٚیِس یا اسہِ تہِ ہیٚکہِ کانٛہہ تہِ غلطی گٔژھِتھ، کُنہِ تہِ غلطی ہُنٛد شِکار ہیٚکہِ اکھ انسان گٔژھِتھ، اور سۄ غلطی ہیٚکہِ لۄکٹہِ کھۄتہٕ لۄکٕٹ غلطی تہِ۔ امہِ باوجوٗد یِم تتھ غلطی وٕچھان آسان اللہ تعالیٰ سٕنٛدِ طرفہٕ، اللہ تعالیٰ اور تمہِ پتہٕ یِم زن لُکھ وٕچھان آسان، یِہنٛدِ کسٹڈی منٛز سۄ غلطی گژھِ، تمہِ پتہٕ کیٛاہ گژھِ لُکن ہُنٛد رویہ آسُن أمِس پٮ۪ٹھ، بذریعہ یُس سٲنۍ احکامات چھِ نبی کریم صلی اللہ علیہ وسلمو فرمٲومٕتۍ؟ تُہۍ وٕچھِو پانے، بہٕ چھُس دَپان، مےٚ کٔر نا گۄڈٕنِچی کَتھ، دَپان دۄدُک دۄدُک تہٕ آبُک آبَس۔ یہِ چھُ پَتہٕ اِنسانَس، مےٚ ووٚنوُ تۄہہِ وٕنی کَتھ، وٕنۍ چھِ زٕ نفر پانہٕ ؤنۍ کَتھ کَران، یِمو چھُ موضوٗع بَنومُت بِلا تشبیہ حیات النبی۔ اَکھ چھُ أکِس سوال ترٛاوان، ییٚمہِ موٗجوٗب لُکھ گژھن زٲنیاب کٲشِر پٲٹھۍ حیات النبی کَتھ چھِ وَنان۔ مگر بیٛاکھ حظ چھُ آسان أتھۍ منٛز، ییٚمِس نیت چھِ آسان، بہٕ ترٛاوٕ سوال، مگر مےٚ چھِ پَتہ، أمِس چھِ گۄڈَے لَگان پَتہ، نہ، شاید حظ چھُ أمِس بِچٲرِس کٔمی پیٖشی، یہِ نہ ہیٚکہِ بھرپوٗر جواب دِتھ، ہٮ۪کان چھُ ٲسِتھ۔ یہِ چھُنہٕ دَپان اِنسان یوٗت کال قبرِ چھُنہ کھۄر والان، تیوٗت کال چھُ اِنسان ہیٚچھُن۔ یہِ چھُ سمندر، اَتھ چھُ تیوٗت کالَس پننہِ آیہِ ژھٲڑا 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 دِنۍ۔ اِنسان گژھِ نہٕ دَپُن، بہٕ ووتُس شاید، مےٚ مۄکلو شاید، نہیں۔ اِنسانَس چھُ ہر ہمیشہِ کوٗشِشہِ منٛز روزُن، نہ، بہٕ گژھٮ۪س نَیہِ کھۄتہٕ نوٚو زاننٕچ کوٗشِش کَرُن، نَیہِ کھۄتہٕ نوٚو زاننٕچ کوٗشِش کَرٕنۍ۔ یُس یہِ بیٛاکھ حظ چھُ آسان، یہِ چھُ أمِس سوال ترٛاوان، أمۍ سُنٛد چھُ آسان پننہِ آیہِ خیال، پانہ بہٕ چھُس زانَن وول، وۄنۍ کیٛاہ کٲم کَرٕ بہٕ؟ أمِس چھُ سمجھ تران گۄڈَے پانہٕ، ییٚمِس بہٕ یہِ سوال چھُس کران، أمِس منٛز چھِ شاید کٔمی پیٖشی، مگر تیٚلہِ تہِ چھُنہٕ سُہ رُکان یَتھ تناظرَس منٛز کینٛہہ۔ سُہ چھُ یَژھان پننہِ آیہِ، تٔمِس چھُ باسان، ہے، بہٕ کَرٕ لُکَن تھی پَنُن پان عٲلِم پرٛوٗف، یا کٲشِر پٲٹھۍ عزتہٕ وول پرٛوٗف، یا زانَن وول پرٛوٗف، یہِ کَرَن بے عزت۔ اگر چھُ أتٮ۪ن سُے گۄڈٕنیُکُے سوال کَرنہٕ پَتہٕ معاملہٕ چھُ، سُہ کَرِ أمِس پَردٕ۔ تٔمِس یہِ کَتھ تھٲیِن سُہ تیٚلہِ ذہنَس منٛز، تٔمِس کَرِ پَردٕ پروردگار۔ اگرچہِ أمۍ سُنٛد عزت اُچھالہِ، خیال تھٲیِن، عزتَس تہٕ بے عزتی چھُ ذِمہٕ وار پروردگار، اس کی عزت پھر کائنات کی آخرت میں بھی سلامت نہیں۔ چونکہ وۄنۍ کَرو أسۍ کَتھ تھوڑا بہت تصوف کہِ حوالہٕ، صوفیزم کہِ حوالہٕ، چونکہ کَتھ کَرو أسۍ، تۄہہِ چھِ کینٛہہ اشعار تہِ بیان کٔرمٕتۍ، درج بند چھِ تِم کِتابَن اندر، اور تِمن متعلق کینٛہہ بند یَژھو زانٕنۍ، سٲنۍ زائرین تہِ گژھن، یِمن تام تہِ واتہِ ہا یِم بند، اور یِم تہِ وٕچھان کینٛہہ لولہٕ وٲلۍ چھِ آسان، یِم زَن بوزنٕچ طلب چھِ تھاوان، یِمن تام تہِ واتناونٕچ کرو کوٗشِش۔ کینٛہہ کلام، کینٛہہ اشعار بوزنٲیتو پَنٕنۍ، یِم تۄہہِ لیکھمٕتۍ چھِ، یا اَمہِ باوجوٗد کُس چھُ سُہ کلام تہِ یُس تُہٕنٛدِس دِلَس اثر انداز چھُ کران، یا کٔمِس شٲعرٕ سُنٛد سُہ کُس کلام چھُ؟ اصل چھُ اِنسانَس منٛز ییٚلہِ اِنسان نظر ترٛایہِ، تیٚلہِ چھِ سٲری کلام آسان اعلیٰ تہٕ بالا۔ ہر کانٛہہ کلام، ییٚمہِ أکۍ کائنات أمِس شٲعری کٔر، ییٚمۍ قلم تُل نا قلم۔ مفہوٗم چھُ، اکھ فقیٖر چھُ فرماوان، اکھ قلم کار اگر قلم تُلہِ نا، یا تہِ سوارِ قلم تُلنہٕ پتہٕ قومُک مستقبل، نتہٕ بِگاڑِ قومُک مستقبل۔ یہِ گژھِ یہِ کتھ ذہنس منٛز تھاوٕنۍ۔ اوے فرمو میٲنۍ نبیَن دوٚپُن، قیامتُک دۄہ آسہِ أکِس قلم کار سٕنٛز، عٲلِم تہِ ہٮ۪کو، عٲلمہٕ سٕنٛز قلمٕچ مِل تہٕ شہیٖد سُنٛد خوٗن برابر۔ مگر بشرطِ یہِ گژھِ نہٕ آسُن نفس پرست، یہِ گژھِ نہٕ آسُن قومس دھوکہٕ دِوان وول۔ کوٗشِش گژھِ کرُن، بوٚڑ مین چیٖز چھُ أمِس خیال تھاوُن، میانہِ زبٲنۍ تہٕ میانہِ کردار گژھِ نہٕ بیٚیِس نۄقصان واتُن۔ کیٛازِ ییٚمہِ زبٲنۍ ہٕنٛز ضمانت چھِ میٲنۍ نبیَن مٔنٛجمٕژ۔ ٹٲٹھۍ نبیَن فرموو، مےٚ دِیِو تُہۍ زیٚوِ ہٕنٛز تہٕ شرم گاہٕچ ضمانت، بہٕ چھُسو تۄہہِ جنتٕچ ضمانت دِوان۔ بِلکُل۔ اَمہِ کَتھِ ہُنٛد گژھِ بالخصوٗص اہتمام کَرُن۔ تہٕ کلام چھُ لگ بگ سٲری پسنٛد، البتہ دَپان چھُنہ، زیادٕ پہمتھ یَتھ شاعری کُن مےٚ روزو چھُ زیادٕ، اگر بہٕ کَتھ کَرٕ، اولن ووٚن مےٚ تمام شٲعرا یِم تہِ شٲعری چھِ کَران، تِہُنٛد چھُ پَران، تِہِنٛز یہِ محنت چھُ اِنسان وٕچھان، پَتہٕ چھُ یاد پٮ۪وان یِمو کٕمَن کٕمَن حالاتَن منٛز آسن یِم محنت کٔرمٕژ، یہِ لیوٗکھمُت۔ مگر بالخصوٗص چھُ مےٚ پَنٕنۍ فقیٖرَن فقیٖر شاہ عبدالرشیٖد علیہ رحمہ شٲعری کٔرمٕژ بحوالہِ ورگہٕ پوش۔ اچھا۔ تہٕ تَتھ تناظرَس منٛز چھِ مےٚ تِہِنٛدۍ کلام زیادٕ پَہَم وٕنکیٚس محظوٗظ کَران دِلَس۔ مےٚ کیٛاہ، مےٚ چھُ نظرِ وٕنکیٚس ییٚلہِ نظر ترٛاوو، کُلہُم یَپٲرۍ یَپٲرۍ تِہِنٛدۍ طلبا چھِ یا باقٕے عوام چھُ، سٲری چھِ بالکل ایپرِشیٹٕے کَران واریاہ۔ بہٕ چھُس دَپان، حتیٰ کہِ یہِ تہِ آو لَبنہٕ واریاہو لوٚب ہدایت شٲعری بوزنہٕ پَتہٕ۔ تہٕ اَمہِ علاوٕ اگر بہٕ نظر ترٛاوٕ، پَتھ پَہمَتھ اگر بہٕ گژھٕ، تیٚلہِ چھِ ترٛےٚ شٲعر تِم کٔشیٖرِ منٛز ؤتھمٕتۍ، یِہٕنٛز شٲعری مےٚ زیادٕ پَہمَتھ دِلَس چھِ بِہِتھ۔ اچھا، کُس کُس؟ یہِ کَرو بیان۔ اَکھ گوٚو شیخ العالم، اچھا۔ بیٚیہِ گوٚو لل دٮ۪د تہٕ بیٚیہِ گوٚو حبہ خاتوٗن علیہ رحمہ۔ کانٛہہ کلامہ یَژھو زانُن، تَمِکۍ کینٛہہ بند؟ یِہنٛدٮ۪ن کلامو منٛز۔ علمدار چھُ فرماوان، سُے ہو اوس تہٕ سُے ہو آسی، سُے سُے کٔرۍ زِ ہازوو، سُے ہا سٲری اندیشہِ کاسی، ہازوو پایس پٮ۪ٹھ۔ فرماوان، نہ لل زایس، نہ لل پیایس، نہ لل سنڈییس لُکہٕ ہٕنٛدِس نیایس۔ یا کُنہِ جایہِ چھِ لل دپان، للہٕ منٛز دۄہ اکہِ باغ وسایس، شاہہِ ہمدانن وٕچھ میٲنۍ ژھاے، مردس برونٛٹھ کُن پردٕ سان وژھایس، یاور رایس چھنہٕ میٲنۍ ماے۔ حبہ خاتوٗن چھِ مُختٔلِف شٲعر، یا تۄہہِ آسِوٕ بالخصوٗص پتہ، مےٚ چھُ زیادٕ پہم روزو تتھ کُنتھ، بہٕ چھُس بوزان تہِ، عموٗماً پرنٕچ کوٗشِش، تِہٕنٛز پرنٕچ کوٗشِش تہِ کران۔ کلامہ اکھ چھُ مےٚ تِہُنٛد زیادٕ تر مدِ نظر، یُس مےٚ عموٗماً پران تہِ چھُس آسان، گُنگُناوان تہِ چھُس آسان زیادٕ تر، سُہ گوٚو حبہ خاتوٗن چھِ دپان، راہ بخشتم سٲرۍ پروردگارو، ژےٚ کیٛاہ واتیو میانہِ مرنہِ۔ پتہٕ چھَس دپان ٲخرس پٮ۪ٹھ، تبہٕ چھُم بدنس حبہٕ خوتوٗنی، ادنا آ حمزہ خبرِ۔ اچھا۔ تیٚلہِ یِکھا ییٚلہِ ساونم اَنہٕ مزارو، ژےٚ کیٛاہ واتیو میانہِ مرنہِ۔ انسان، أسۍ چھِ سٲری آدم زات۔ گۄڈٕنِچ کتھ اگر بہٕ امہِ آیہِ کرٕ، ہر کٲنٛسہِ انسان یُس تحقیٖقات کرن وول آسہِ نا، أمِس چھُ پٮ۪وان پننِس وجوٗد کِس احتسابس تحقیٖقات کرُن۔ تہٕ اتہِ چھُ آسان أمِس پنُن آدم پرٛزناوُن۔ اتہِ، حتیٰ کہ میں یہ بھی کہہ سکتا ہوں، أمِس چھُ أتھٮ۪ن پنُن خۄدا پننِس آدمس تخلیٖق کرُن، ییٚمِس آدمس پتہٕ انسان ناو چھُ پٮ۪وان۔ اگرچہِ نہٕ أمۍ یہِ پرٛزنوو، اگرچہِ نہٕ أمۍ سٕنٛز تخلیٖق صحیح گٔیہِ، یتھ أسۍ دپان چھِ سرُن، تیٚلہِ زٲنۍ زیو یاد، یہِ چھُ حیوان، یہِ چھُ حیوان تہٕ یہِ چھُ حیوان، یہِ ہیٚکہِ نہٕ اِنسان اور یہِ کہِ زَن یہِ چھُ یِمن چیٖزن ہُنٛد چھُ اللہ تعالیٰ چھُ فرماوان کہِ یِم چیٖز چھِ قرآن مجیدس اندر، ییٚمۍ زَن پنُن نفس پرٛزنوو، تٔمۍ پرٛزنووُس بہٕ۔ اور یہِ نفس چھُ، یہِ چھُ پانسٕے منٛز بٔسِتھ۔ گوٚو اتٮ۪ن یُس زَن اِشارٕ چھُ ظٲہری، سُہ چھا نفسس کُن کِنہٕ سُہ چھُ پانس کُن؟ من عرف نفسہ فقد عرف ربہ۔ ییٚمۍ نفس پرٛزنوو، نفس، تٔمۍ پرٛزنوو خۄدا۔ بِلکُل۔ یوٚت کال نفسُک تعلقات چھُ، میٲنۍ نبیَن فرموو، ہر کٲنٛسہِ اِنسانَس سۭتۍ تھوٚو خۄدایَن اکھ اکھ جِن، اکھ اکھ شیطان۔ اکھ آو تھوٚد، دوٚپنَس، ٹاٹھۍ نبی، تۄہہِ سۭتۍ تہِ چھا؟ دوٚپنَس، آ، مےٚ سۭتۍ تہِ اوس، مگر مےٚ پرنوو کلمہٕ۔ بِلکُل۔ مےٚ پرنوو پننیو اخلاقو کلمہٕ۔ دٔپِو، یُس اِنسان، نفس کتھ چھِ أسۍ وَنان؟ نفس چھُنہٕ یُتُے یوت کینٛہہ، کانٛہہ کھیٚیہِ زیادٕ، کانٛہہ چیٚیہِ زیادٕ، بلکہِ شمس فقیٖر چھُ وَنان، ژَٹ نفسس سٲری کلو، کھٹ کشف تہٕ کرامٲژی، شاہ سپدکھ بنکھ اہلو، دۄن لالن ہٮ۪متھ قۭمتی۔ کوٗشِش چھِ أکِس اِنسانَس کَرٕنۍ، نفسٲنیت چھِ سۄ ہر کانٛہہ چیٖز یۄس غرض و غایت بٔنِتھ أمۍ سٕنٛدِس وجوٗدَس منٛز ٹھہراو کَرِ، نیتَس منٛز ٹھہراو کَرِ، پَتہٕ دوٗرایَس پروردگار سٕنٛدِس دربارَس نِش۔ چاہے سُہ اِنسانَس اگر یہِ تہِ آسہِ نا طلب پننہِ آیہِ، پانہ بہٕ کَرٕ عمل زیادٕ، بہٕ گژھٕ جنتَس۔ یہِ کَتھ گژھِ آسُن مشرف، جنتَس تہٕ جہنمُک فٲصلہٕ کَرَن وول کُس چھُ؟ خۄدا۔ بِلکُل۔ یہِ تہِ چھُ پننہِ آیہِ کٲنٛسہِ پنٕنۍ غرضٕے، بہٕ ہسا گژھے کُنہِ دربارس منٛز، اتہِ حظ گژھِ مےٚ فلٲنی حاجت روا، یہِ تہِ چھُ غرضٕے، یہِ تہِ چھُ کٲشِر پٲٹھۍ نفسٲنیتٕے۔ یوٚت کال نہٕ انسانس تمام یہِ ژھاے دوٗر گژھِ نا، یہِ ژھاے کاسہِ نا، تیوٚت کال ہیٚکہِ نہٕ انسان خۄداہس پرٛزنٲیِتھ۔ بِلکُل۔ وۄنۍ ییٚمِس یہِ ژھاے دوٗر گٔے، گویا کہِ کھٹ، کشف، کرامات، ہر کانٛہہ غرض و غایت، ہر کانٛہہ نفس پرستی أمِس نفسس سۭتۍ جوڑنہٕ یی، ہر کانٛہہ چیٖز پتھر ترٛایہِ، شیطٲنی خیالات، شیطٲنی عملیات پتھر ترٛایہِ۔ ییٚمۍ یہِ پتھر ترٛٲو، تٔمِس آو وننہٕ، من عرف نفسہ، أمۍ ہسا پرٛزنوو وۄنۍ نفس، کیٛازِ أمۍ ترٛٲوۍ سٲری غرض و غایت پتھر، تمام خیالات، پٔٹہٕ خیالات پتھر، یہِ روٗد مس پننِس خۄدایَس سۭتۍ، فقد عرف ربہ، أمی پرٛزنوو پنُن خۄدا۔ بِلکُل، چونکہ یہِ چھُ واریاہ طویل ٹاپِک اور اتھ منٛز کرو أسۍ انشاءاللہ وقتس سۭتۍ سۭتۍ تہِ کتھ کُنہِ وقتس انشاءاللہ، اور اللہ تعالیٰ سُنٛد گوٚژھ ساتھ آسُن۔ یۄس زن کینٛہہ کلام چھِ، تِمن ترٛاوو پٮ۪ٹھ اکھ نظر۔ زیادٕ کرو نہٕ وۄنۍ بیان کینٛہہ، اکھ زٕ بند کرو تمہِ منٛز بیان۔ مےٚ چھُ لگ بگ وٕنکیٚن کِس پریزنٹ وقتس منٛز 58، 59 کلام لگ بگ لیکھمٕتۍ۔ اکہِ کلامٕکۍ کینٛہہ شعر۔ ہا یارٕ مدن وار، وارٕ وٕچھتھ أتھی روز۔ در دِل مےٚ چون امار، وارٕ وٕچھتھ أتھی روز۔ دیٖدٕ چانہِ پردن لوٚگ نار، دِودار دٔزِتھ پیوس۔ اچھا۔ کُنہِ رس کُن کوٚرُم پرواز، وارٕ وٕچھتھ أتھی روز۔ ٲخری شعر چھُ ییٚمہِ غزلُک۔ راج صٲبو گژھ خاموش، اچھا۔ کس ونکھ کیٛاہ عالم چھُ تور۔ راج صٲبو گژھ خاموش، کس ونکھ کیٛاہ عالم چھُ تور۔ نفژٕ گنڈن ونن وتہٕ تار، وارٕ وٕچھتھ أتھی روز۔ ہا یارٕ مدن وار، وارٕ وٕچھتھ أتھی روز۔ تہٕ وۄنۍ یژھو تۄہہِ نِش زانُن ٲخرس پٮ۪ٹھ کہِ کیٛاہ پیغام روزِ، یہِ پروگرام کرو ییٚتی پٮ۪ٹھ اختتام۔ اور وۄنۍ یژھو تۄہہِ نِش زانُن کیٛاہ پیغام روزِ ٲخرس پٮ۪ٹھ تِمن جوانن خٲطرٕ یِم زن وٕنکیٚس، یُتھ پٲٹھۍ زن سون ٹاپِک تہِ اوس، سون پروگرام تہِ اوس اتھ نشستس پٮ۪ٹھ، اتھ مقصدس پٮ۪ٹھ کہِ عوامس تام یا وٕنکیٚس سٲنِس سماجس منٛز یِم تبدیلی سپدان چھِ، اتھ پٮ۪ٹھ اوس سون ٹاپِک، سون پروگرام اوس اتھ پٮ۪ٹھ۔ اور وۄنۍ پیغام روزِ تِمن جوانن تام، یِم زن وٕنکیٚس مُختٔلِف خرافاتن ہٕنٛدۍ شِکار چھِ سپدٕمٕتۍ، یَتھ منٛز زن ڈرگس چھِ یا مُختٔلِف تِم تِم چیٖز چھِ، چاہے أسۍ سوشل میٖڈیاہٕچ کتھ کرو یا چاہے أسۍ موبایل فونٕچ کتھ کرو یا اتھ منٛز تِم تِم سافٹ ویئرز چھِ، یِم زن انسانس تِمن چیٖزن نِش دوٗر چھِ کران، اخلٲقی طور دوٗر چھِ کران، انسٲنی طور دوٗر چھِ کران اور ادبی طور دوٗر چھِ کران، یا تِمن چیٖزن نِش دوٗر چھِ کران یتھ منٛز زن نہٕ اللہ تعالیٰ سٕنٛز رضامندی روزان چھِ کِہیٖنۍ۔ کیٛاہ پیغام؟ پیغام چھُ میون، فرمان چھُ از دربارِ محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ میٲنۍ چھِ جوانس تامتھ اَکٲے گُزٲرِش، ژےٚ چھُے تھوٚمُت حروف حروف بٲوِتھ کائن رحمت للعالمین نبیَن۔ مہ گژھ دربدر، مہ پھِر اورٕ یورٕ۔ ژٕ وٕچھ، ژےٚ کَمہِ آیہِ چھے تربیت میٲنۍ نبیَن کٔرمٕژ، ژٕ کُس چیٖز چھُے یُس چیٖز ژےٚ وَننَے نبی کائنات منٛز درٛاو؟ ہر کانٛہہ چیٖز چھُے میٲنۍ نبیَن بٲوِتھ تھوٚمُت ژےٚ، ہر کانٛہہ چیٖز چھُنے ہٲوِتھ تھوٚمُت۔ ژٕ کر مضبوٗطی سان پانے اَتھ تھپھ، ژٕ کر پانے پتہٕ ژٲر، صحیح وتھ کیٛاہ چھِ، بِلکُل۔ غلط وتھ کیٛاہ چھِ۔ ییٚمہِ ساتہٕ ژٕ پانہٕ پرکھ، پانہٕ بوزکھ، پانہٕ وٕچھکھ، پانہٕ کرکھ سرنٕچ کوٗشِش بالخصوٗص، ژٕ ترٛاوکھ کٲنٛسہِ نِش پنُن سر، سر خم کرکھ، اتٮ۪ن وَنی ژےٚ یہِ فقیٖر راہِ سلوٗکٕچ، راہِ نبیٕچ کتھ، ژٕ پککھ اتھ پٮ۪ٹھ، ژٕ وٕچھ پانہٕ کیٛاہ واقعی چھِ مےٚ تِمے طریٖقہٕ یہِ فقیٖر ونان، یِم طریٖقہٕ کائناتس منٛز ہیٚچھنٲے کائناتٕکۍ نبیَن صلی اللہ علیہ وآلہ وسلم، بِلکُل۔ کِنہٕ چھُ مےٚ امہِ ڈٔلِتھ ونان؟ ژٕ کر فرق پانے۔ ژےٚ چھُے شعوٗر خۄدایَن دیُتمُت، عقلہِ ہُنٛد پیمانہٕ، امہِ عقلہِ سۭتۍ وٕچھ ژٕ گۄڈٕ۔ آ، ییٚلہِ ژےٚ باسہِ یہِ ہسا چھُ ٹھیٖک میانہِ خٲطرٕ، ژٕ کر سر خم، پتہٕ وٕچھ ژٕ پانے، پتہٕ لاگ ژٕ أتھٮ۪ن لول، کردار، ندامت۔ ژٕ وٕچھ چٲنۍ زندگی بنایہِ اعلیٰ تہٕ بالا پروردگارِ کریٖم۔ بِلکُل۔ آ، اگر ژےٚ یہِ غلط باسیووُے، ژٕ ما کر پتہٕ، اگر ژےٚ یہِ نفس پرست چھُ، ژٕ ما لاگ، ژٕ ما بیٚہہ پتہٕ أتھنٕے نفس اتھ طورس پٮ۪ٹھ کینٛہہ، بلکہِ ژٲر کر، نسا، یہِ نسا چھُ میون ٲخری مقام، بِلکُل۔ مےٚ نسا چھُ ییٚتھٮ۪ن پٮ۪ٹھ روزُن کینٛہہ، مےٚ ہسا چھُم پگاہ تنہِ تنہا کُنہِ جایہِ جواب دیُن۔ بِلکُل۔ اسی لیے کوٗشِش کر پانہٕ بہتر اعلیٰ سے اعلیٰ بناونٕچ، مہ روز وٕنکٮ۪ن نفسٲنیتس سۭتۍ، مہ روز تِمن خُرافاتن سۭتۍ۔ ڈرگز چھِ وٕنکیٚس عام گٔمٕتۍ زیادٕ تر، خُرافات چھِ یِوان عام کرنہٕ، یا معٲفی، بِلکُل۔ دیٖزیو، اگر نظر ترٛاوو، بالخصوٗص چھُ وٕنکیٚس ہر کُنہِ طرفہٕ یِوان بدکٲری لبنہٕ۔ یِم چیٖز ترٛاو ژٕ سٲری یک طرف۔ ژٕ وٕچھ، ژٕ رَٹ سُے طریٖقہٕ یُس طریٖقہٕ کائناتٕکۍ نبیَن دیُتُے۔ ژٕ وٕچھ، ییٚلہِ نہٕ اللہ تعالیٰ ہن چٲنۍ زندگی اعلیٰ سے اعلیٰ بنو، بہتر سے بہتر بنو، پھر آپ مجھے آنا، مجھ سے کہنا، میں آپ کو کہیں بھی مل جاؤں گا، ہے ژےٚ کیٛاہ ووٚنُتھ؟ تیٚلہِ اوسُکھ ژٕ غلط وَنان۔ کیٛازِ؟ قرآنُک فرمان چھُ، "لقد کان لکم فی رسول اللہ اسوۃ حسنہ"، بہتریٖن، بہتریٖن نموٗنہٕ تہٕ طریٖقہ کار چھُ محمد رسول اللہ۔ صلی اللہ علیہ وسلم۔ شُکریہ ناظرین محترم، یہِ اوس أزیُک خاص شُمارٕ بزمِ ملاقات 22ہِم نِشست، اور مےٚ چھِ اُمید کہِ یہِ خاص پروگرام آسہِ تۄہہِ تامَتھ ووتمُت ضروٗری اور تۄہہِ آسہِ یہِ پروگرام سٮ۪ٹھاہ پسنٛد آمُت۔ اور یَتھ پروگرامَس منٛز یِم تہِ زَن کَتھٕ گٔے، تِم کُنہِ تہِ حوالہٕ یِم زَن وٕنکیٚس کَتھ روٗدۍ راج صٲبنہِ طرفہٕ، یِم زَن تُہٕنٛدِ سِکریٖنَس پٮ۪ٹھ نظرِ گژھان چھِ، اشمُقام، ضلع اننت ناگ کہِ طرفہٕ، اور یِم زَن وقتَس سۭتۍ سۭتۍ یِہوٚے پیغام چھِ دِوان۔ اور یِہُنٛد پیغام یہِ گوٚو، یِمو کٔرۍ مُختٔلِف کینٛہہ تِم، أسۍ وَنو کہِ قرآنِ مجیٖدٕکۍ کینٛہہ آیات تہِ بیان اور مزیٖد کینٛہہ، أسۍ وَنو کہِ مزیٖد تہِ سُنتِ مُبارک جنابِ محمد رسول اللہ صلی اللہ علیہ وسلم تہِ فرمٲے یِمو، اور کیٛاہ احکامات چھِ اور اَسہِ کِتھ کٔنۍ پَزِ پَنٕنۍ سۄ زندگی بسر کَرُن، اور ییٚمہِ سۭتۍ زَن نہٕ سماجَس منٛز سۄ غلط اَکھ میسیج، غلط اَکھ پیغام چھُ روزان کِہیٖنۍ نہٕ۔ بہرحال، سانہِ پروگرام کہِ طرفہٕ تہِ وقتَس سۭتۍ سۭتۍ یِہوٚے کوٗشِش روزان، ماے محبت، یکسانیت، مِلژار تہٕ بٲے بنٛدُت پانہٕ ؤنۍ برقرار تھاوُن، اور انشاءاللہ یِمن چیٖزن نِش پرہیز کرُن، یِمن چیٖزن نِش اکھ اِنسٲنی سُہ اخلاق بدنام گژھنٕچ کوٗشِش کران چھُ وقتس سۭتۍ سۭتۍ، یا تِمن چیٖزن نِش یِم عنصر زن سٲنِس سماجس منٛز نظرِ گژھان چھِ، اَسہِ پزن تِم پننہِ دٮ۪ماغہٕ منٛز، پننہِ ذہنہٕ منٛز، پننہِ دِلہٕ منٛز نٮ۪بر کرٕنۍ اور تِمن چیٖزن پٮ۪ٹھ سٮ۪ٹھاہ فوکس کرُن، سٮ۪ٹھاہ توجہ دیُن کہِ سٲنۍ احکامات کیٛاہ چھِ اکھ اِنسان آسنس۔ اور روٗزِو مزید جانکٲری خٲطرٕ جُڑِتھ۔ مےٚ تہِ تھٲیزیو پننٮ۪ن دُعاہن منٛز یاد۔ اللہ تعالیٰ تھٲینو تۄہہِ تہِ صحت و سلامت، بخیر و عافیت۔ گژھِ مُلاقات بیٚیِس أکِس نٔیِس پروگرامس سۭتۍ۔ دِیِو مےٚ سۭتۍ میٲنِس کیمرامین دانش صٲبس سۭتۍ اجازت تہٕ ٲخرس پٮ۪ٹھ کرو یہِ شعر پیش۔ لیکھ سٕے ہٹہِ کے رتہے، کامہٕ دِوس جانانے، داو لٲجنس تہٕ گٲجنس بُتہے، یِم نتہٕ ہے بہٕ مارس پان۔ روٗزِو وٕچھان وایس آف صوٗفیٖزم تہٕ دِیِو اجازت۔ السلام علیکم۔